السلام علیکم۔ آز بناوو أسۍ یِکوَٹَے بیٛاکھ اکھ مَزٕدار سیُن، یَتھ منٛز أسۍ ٹماٹر تہٕ شِملہ مرچ کرو استعمال۔ یَتھ منٛز ترٛاوو أسۍ واریاہ کم مسالہٕ تہٕ بیٚیہِ آسہِ یَتھ واریاہ مَزٕ تہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ ییٖوٕ یہِ أزیُک سیُن ضروٗر پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ چھِ یِمن دۄن پلیٹن منٛز نِمٕتۍ ٹماٹر تہٕ شِملہ مرچ۔ ٹماٹر چھِ مےٚ اوٚڑ کِلوٗ نیُمُت تہٕ شِملہ مرچ چھِ مےٚ یِم بٔڑۍ ہی زٕ نِمٕتۍ۔ یِم تھٲے مےٚ اصل پٲٹھۍ صاف کٔرِتھ، چھٔلِتھ چھُکِتھ، تہٕ یِمن کرو أسۍ نیُک نیُک۔ ٹماٹرن تہِ کوٚر مےٚ نیُک نیُک تہٕ یِمن شِملہ مرچس تہِ کوٚر مےٚ یِم نِکۍ نِکۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ یِمن ٹماٹرن دِمو أسۍ گۄڈٕنیتھ پھٕکر، تہٕ امہِ باپتھ انہٕ بہٕ یہِ لۄکُٹ پریشر کُکر تہٕ یہِ ٹماٹر ترٛاوٕ بہٕ أتھۍ منٛزٕے۔ تہٕ ٹماٹر یتھ پریشر کُکرس منٛز ترٛٲیِتھ تھاوٕ بہٕ یتھ پٮ۪ٹھٕ وۄنۍ ڈھکنہٕ تہٕ کرہون بنٛد۔ تہٕ امہِ پتہٕ زالہٕ بہٕ گیس تہٕ یہِ تھاوٕ بہٕ گیسس پٮ۪ٹھ۔ تہٕ یتھ چھُ اسہِ سٹیٖم دیُن۔ یتھ دِمو أسۍ سٹیٖم یوٗت کال اتھ زٕ سیٖٹی نیرن۔ زٕ سیٖٹی لٔگِتھ کرو أسۍ گیس بنٛد تہٕ یہِ کھولہون أسۍ۔ تہٕ یہِ چھُ وۄنۍ سیٚنیومُت تہٕ یتھ دِمو أسۍ ییٚمہِ ہَچوٗ چونٛچہِ سۭتۍ دب دب۔ یتھ چھُ صحیح دب دیُن، یُتھ یہِ مِہیٖنہٕ گژھِ۔ مِہیٖنہٕ گٔژھِتھ تھاوو أسۍ یہِ سایڈس کُن۔ یپٲرۍ زول مےٚ گیس بیٚیہِ، یتھ پٮ۪ٹھ تھٲو مےٚ تٲو۔ تایہِ منٛز ترٛاوو أسۍ تِلس زٕ کرٛینٛڈ۔ ییٚتٮ۪ن چھُس بہٕ یہِ پھل تیٖل استعمال کران، تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ۔ تہٕ یِم شِملہ مرچ ترٛاوکھ بہٕ أتھۍ منٛزٕے تہٕ یِم تلہوکھ أسۍ۔ یِم تلہوکھ أسۍ تیوٗت کال، یوٗت کال نہٕ یِم ہلکہٕ براوُن گژھن۔ ہلکہٕ براوُن گٔژھِتھ وٕچھِو حظ کیُتھ رنٛگ آو یتھ۔ تہٕ یِم کڑہوکھ أسۍ وۄنۍ نٮ۪بر یتھ پلیٹس منٛز۔ یِم چھِ اَسہِ الگٕے تلٕنۍ تہٕ یِمن شِملہ مرچس چھِ بنان واریاہ سِنۍ تہٕ اتھ چھِ یکھٕنۍ تہِ بنان واریاہ اصل تہٕ سۄ تہِ ہاوو تۄہہِ انشاءاللہ جلدی أسۍ۔ یِم تٔلِتھ شِملہ مرچ یتھ پلیٹس منٛز کٔڑِتھ ترٛاوٕ بہٕ ییٚتھۍ تِلس منٛز یہِ اکھ چمچہٕ رۄہنہٕ پیسٹ۔ یہِ کرون أسۍ ہلکہٕ فرٛاے، تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ ٹماٹر پیوٗرے ییٚتھۍ منٛز، یۄس اَسہِ تیار ٲس تھٲومٕژ گۄڈٕنیتھٕے کٔرِتھ۔ تہٕ اَمہِ پَتہٕ کرہون أسۍ یہِ تیار، یوٗت کال یہِ آب یَتھ پوٗرٕ شرٛوپہِ۔ یہِ گژھِ پوٗرٕ خۄشِک گژھُن۔ وۄنۍ وٕچھ حظ، آب شرٛوپیو یَتھ، یہِ گوٚو خۄشِک، بیٚیہِ کرہون خۄشِک، یہِ چھُ صحیح کَسُن۔ اَتھ گژھِ اورٕ تیٖل نیرُن وۄنۍ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ ییٚتہِ مرژٕوانٛگن پاوڈر چمچہٕ اکھ، بیٚیہِ ترٛاووس یہِ بٲدیان پاوڈر چمچہٕ اکھ، بیٚیہِ ترٛاووس یہِ لیٚدرِ پاوڈر چمچہٕ اوٚڑ، تہٕ بیٚیہِ ترٛاووس نُنہٕ چمچہٕ اکھ۔ بس یُتُے مسالہٕ ترٛاوو أسۍ اَتھ۔ اَمہِ پَتہٕ رلاوو أسۍ یہِ صحیح پٲٹھۍ تہٕ مُٹراوہون بیٚیہِ، کَسوہون بیٚیہِ۔ تہٕ یہِ پوٗرٕ کٔسِتھ تیٖل اورٕ ترٛٲیِتھ ترٛاوٕ بہٕ وۄنۍ یَتھ یِم شِملہ مرچ یِم اَسہِ تٔلِتھ تھایے۔ تہٕ رلاوو أسۍ یِم دۄنوَے چیٖز، ٹماٹر تہِ تہٕ یِم شِملہ مرچ تہِ، تہٕ یِم مسالہٕ تہِ رَلہِ اَتھ پانہٕ ؤنۍ صحیح پٲٹھۍ۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ آبہٕ گِلاس اکھ۔ بس کمٕے آب ترٛاوہوس، زیادٕ چھُنہٕ ترٛاوُن ضروٗرت کینٛہہ۔ تہٕ یہِ رلٲوِتھ صحیح پٲٹھۍ تھاوٕ بہٕ یَتھ پٮ۪ٹھٕ ڈھکنہٕ تہٕ کرہون یہِ لٔژھٕے پٮ۪ٹھٕے تیار، یوٗت کال وۄنۍ یہِ پوٗرٕ یَتھ رَس شرٛوپہِ، یہِ مۄٹہِ۔ وٕچھِو حظ، یہِ کیُتھ مۄٹیو وۄنۍ۔ وۄنۍ کرو أسۍ گیس بنٛد تہٕ والہون یہِ بۄن۔ تہٕ اَمہِ پَتہٕ اَنہٕ بہٕ یہِ شیٖشوٗ بانہٕ تہٕ ییٚتھۍ منٛز پھِرہون أسۍ یہِ۔ وٕچھِو حظ، کیُتھ رنٛگ تہِ آو یَتھ، بیٚیہِ چھُ یہِ سہل تہِ تہٕ واریاہ مَزٕدار تہِ گژھان۔ تہٕ تُہۍ بَنٲیزیو یہِ ضروٗری تہٕ بیٚیہِ کھیٛانٲیزیوکھ سٲری۔ وٕچھِو حظ، زبردست سیُن بَنیو اَسہِ أزیُک۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک ٹماٹرن تہٕ بیٚیہِ یِمن شِملہ مرچن ہُنٛد یہِ سیُن پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کیٛاہ چھُ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو أسۍ بیٚیہِ کینٛژھن مزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔